علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، امید ہے آپ سب خیر و عافیت سے ہوں گے۔ میں آپ کا استاد محمد شفیع میر۔ میں گورنمنٹ پرائمری سکول مقدم والا ہری پورہ میں کام کر رہا ہوں، ایجوکیشن زون لنگیٹ۔ پیارے بچوں، کل ہم نے پانچویں جماعت کا اردو سبق کا نام گفتگو کے آداب کو کمپلیٹ کیا ہے، مکمل کیا ہے۔ آج ہم اس کے سوالات کے جوابات لکھیں گے۔ پیارے بچوں، جو پہلا کویشچن ہے وہ یہ ہے، گفتگو کرتے وقت کس طرح کی آواز مناسب ہے؟ جب ہمیں کسی کے ساتھ گفتگو کرنی ہے تو کس طرح ہمیں گفتگو کرنی چاہیے؟ کون سی آواز گفتگو کے لیے مناسب ہے؟ گفتگو کرتے وقت مناسب آواز جو نہ زیادہ تیز ہو اور نہ زیادہ دھیمی ہو، استعمال کرنی چاہیے۔ جب ہم کسی کے ساتھ گفتگو کریں گے، ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ کَتھ کَرو، نہ سا گژھِ سٲنۍ آواز زیادٕ بَڑِ آسٕنۍ، نہ سا گژھِ زیادٕ لۄتہِ آسٕنۍ، بلکہِ ہسا گژھِ سٲنۍ آواز مُنٲسِب آسٕنۍ، یعنی کہِ درمیٲنی آواز، نہ زیادٕ بَڑِ تہٕ نہ زیادٕ لۄتہِ۔ اب جو اس کا دوسرا سوال ہے، گفتگو کرتے وقت کن چیزوں سے پرہیز کرنا چاہیے؟ ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ کَتھ باتھ کَرو، اَسہِ کٕمَن چیٖزَن ہُنٛد خیال پَزِ تھاوُن؟ گفتگو کرتے وقت بہت تیزی اور غصے سے دور رہنا چاہیے۔ یعنی کہِ ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ کَتھ باتھ کَرو، نہ سا گژھِ زیادٕ تیزی سۭتۍ کَتھ کَرٕنۍ، نہ سا گژھِ شرارتہٕ سۭتۍ کَتھ کَرٕنۍ، بلکہِ سخت لفظ بولنا، نہ سا گژھِ سُہ کانٛہہ لفظ وَنُن ییٚمہِ سۭتۍ بیٚکہِ سٕنٛدِس دِلَس ٹھیس واتہِ۔ گڑگڑانا، ہاتھ جوڑ کر بات کہنا، اپنے ہی منہ سے اپنی تعریف کرنا، ان سے پرہیز کرنا چاہیے یا ان سے دور رہنا چاہیے۔ یِمَن چیٖزَن ہُنٛد پَزِ اَسہِ خیال تھاوُن تہٕ تِتھ پٲٹھۍ پَزِ اَسہِ کَتھ کَرٕنۍ۔ چھوٹوں سے گفتگو کرتے وقت کن باتوں کا خیال رکھنا چاہیے؟ ییٚلہِ اَسہِ لۄکٹٮ۪ن سۭتۍ آسہِ کَتھ کَرٕنۍ، اَسہِ کٕمَن چیٖزَن ہُنٛد خیال پَزِ تھاوُن؟ چھوٹوں سے گفتگو کرتے وقت نرمی اور مہربانی سے پیش آنا چاہیے۔ ییٚلہِ أسۍ لۄکٹٮ۪ن سۭتۍ کَتھ آسو کَران، اَکھ آسو کَران لَتہِ لَتہِ کَتھ، یعنی کہِ تیزی سان کَرو نہٕ کینٛہہ، شرارتہٕ سان کَرو نہٕ کینٛہہ۔ یِتھ پٲٹھۍ پَزِ اَسہِ لۄکٹٮ۪ن سۭتۍ کَتھ باتھ کَرٕنۍ۔ غرور اور شیخی نہیں بکھیرنی چاہیے، یعنی کہِ اَسہِ پَزِ نہٕ گُمنڈی سان تِمَن سۭتۍ کَتھ کَرٕنۍ کینٛہہ، یا سُہ کَتھ وَنٕنۍ تِمَن کینٛہہ یَتھ منٛز اَسہِ شک آسہِ۔ حقارت کا لفظ نہیں استعمال کرنا چاہیے، نہ سا پَزِ اَسہِ سُہ لفظ استعمال کَرُن یُس تِہِنٛدِ خٲطرٕ تِمَن باسہِ یہِ ہسا چھُ بُرٕ لفظ۔ چغل خوری کسے کہتے ہیں؟ چغل خوری کَتھ چھِ وَنان؟ جو برائی کسی کی پیٹھ پیچھے کی جائے، چغل خوری کہلاتی ہے۔ یُس کانٛہہ کَتھ باتھ أسۍ کٲنٛسہِ ہٕنٛز کانٛہہ بُرٲیی تَس پٔتۍ کِنۍ وَنو بیٚکِس، سُہ ہسا گٔے چغل خوری۔ چغل خوری کو کیوں برا سمجھا جاتا ہے؟ دَپان یُس یہِ چغل خور چھُ آسان، أمِس کیٛازِ چھِ لوٗکھ بُرٕ سَمجھان؟ چغل خوری سے لوگوں کو ناحق تکلیف پہنچتی ہے۔ دَپان یُس اَمہِ سۭتۍ چھِ واتان بیٚکہِ سٕنٛدِس دِلَس ٹھیس، اَمہِ سۭتۍ چھِ واتان بیٚکہِ سٕنٛدِس دِلَس تکلیٖف، تَوَے چھِ أمِس بُرٕ سَمجھان، اس لیے اس کو برا سمجھا جاتا ہے۔ تَوَے چھِ وَنان أسۍ أمِس، یہِ ہسا چھُ بُرٕ، یہِ ہسا چھُنہٕ ٹھیٖک اِنسان کینٛہہ، یہِ ہسا چھِ أکۍ سٕنٛز کَتھ وَنان بیٚکِس۔ تہٕ أتھۍ سۭتۍ مۄکلو اَسہِ ٹاٹھیو بَچو اَمِکۍ سوالات، اَمیُک گۄڈٕنیُک سوال کٔرِتھ، تہٕ صُبحَس چھِ کَرٕنۍ اَسہِ اَمِکۍ بٲقٕے سوال۔ گفتگو کرتے وقت کس طرح کی آواز مناسب ہے؟ گفتگو کرتے وقت مناسب آواز جو نہ زیادہ تیز ہو اور نہ زیادہ دھیمی ہو، استعمال کرنی چاہیے۔ گفتگو کرتے وقت کن چیزوں سے پرہیز کرنا چاہیے؟ گفتگو کرتے وقت بہت تیزی اور غصے سے دور رہنا چاہیے۔ سخت لفظ بولنا، گڑگڑانا، ہاتھ جوڑ کر بات کہنا، اپنے ہی منہ سے اپنی تعریف کرنا، ان سے دور رہنا چاہیے۔ چھوٹوں سے گفتگو کرتے وقت کن باتوں کا خیال رکھنا چاہیے؟ چھوٹوں سے گفتگو کرتے وقت نرمی اور مہربانی سے پیش آنا چاہیے۔ غرور اور شیخی نہیں بکھیرنی چاہیے۔ حقارت کا لفظ نہیں استعمال کرنا چاہیے۔ چغل خوری کسے کہتے ہیں؟ جو برائی کسی کی پیٹھ پیچھے کی جائے، چغل خوری کہلاتی ہے۔ چغل خوری کو کیوں برا سمجھا جاتا ہے؟ چغل خوری سے لوگوں کو ناحق تکلیف پہنچتی ہے، اسی لیے اسے برا سمجھا جاتا ہے۔ باقی والسلام۔